زکریا 9:12 چھُ پٔزۍ پٲٹھۍ اکھ مُکمل تعریٖفن لایق کمالُک تہٕ حٲرت کُن آیت۔ تہٕ تیُتھ یُتھ نہٕ مےٚ اکھ زٕ ؤری پتہٕ زانٛہہ تہِ اوس وُچھمُت۔ وُچھِو، تتھ منٛز کیٛاہ چھُ لیٖکھِتھ، "ہے وۄمید والیو قٲدیو، تہٕ مےٚ کُن پھیٖرِو، بہٕ چھُسو از ونان زِ تۄہہِ دِمو بدلہٕ کِنہٕ دۄگنہٕ راحت، میانیو تکلیٖفو بدلہٕ دۄگنہٕ راحت۔" پٔزۍ پٲٹھۍ، یہِ چھُ مےٚ پٔزۍ پٲٹھۍ، واہ، میانیو تکلیٖفو بدلہٕ دۄگنہٕ۔ پٔزۍ پٲٹھۍ چھُ مےٚ پسنٛد یہِ۔ بایبلس منٛز چھَنہٕ یِہے یٲژ وٲحد آیت، ییٚتٮ۪ن زن خۄداین لُکن دۄگنہٕ دِنُک وعدٕ چھُ کوٚرمُت، یہِ زن پتھ کالہِ برداشت آسہِ کوٚرمُت تِمو۔ مگر تمیُک اکھ حصہٕ چھُ یہِ زِ أسۍ ہٮ۪کو کٔرِتھ، سُہ گوٚو یہِ زِ اَسہِ چھُ تیُتھ وتیٖرٕ تھاوُن یُس خۄداے سانہِ زندگی منٛز کٲم دی کرنہٕ۔ خۄداے چھُنہٕ منفی وتیٖرٕ دٔسۍ کٲم کران۔ خۄداے چھُنہٕ روحٲنی رحم دٔسۍ کٲم کران۔ تہٕ نہ چھُ سُہ پنٕنۍ دیندار سمجھن کِنۍ وتیٖرٕ کٲم کران، تہٕ نہ چھُ آلژٕے وتیٖرٕ کِنۍ۔ سُہ چھُنہٕ اَسہِ نیژھوٚت وتیٖرٕ دٔسۍ کٲم کران زانٛہہ تہِ۔ خۄداے چھُ فقط تٔتی کٲم کران، ییٚتٮ۪تھ بھروسہٕ چھُ آسان۔ مگر بھروسہٕ آسنہٕ برٛونٛہہ گژھِ تۄہہِ وۄمید ضروٗری آسٕنۍ۔ تہٕ وۄمید تہِ گوٚو اکھ اہم مثبت وتیٖرٕ، تہِ گوٚو اکھ باوۄمید نظریہِ زِ کینٛہہ زبر چھُ سپدن وول تُہنٛزِ زندگی منٛز، کینٛہہ زبر چھُ سپدن وول مےٚ سۭتۍ تہِ چھُ سپدن وول کینٛہہ زبر مےٚ سۭتۍ تہِ۔ وۄمید وٲلۍ قٲدیو، پٔزۍ پٲٹھۍ پسنٛد۔ وۄمید والیو قٲدیو، مےٚ چھُ پسنٛد۔ وۄمید والیو قٲدیو، یوٚدوَے تُہۍ آزاد گٔژھِو زِ ییٚتٮ۪ن ہیٚرِ کنہِ چھِ جیلس منٛز اکھ کوٹھٕر، یتھ أنٛدۍ چھِ سیٖکھ تہِ، تہٕ ہیٚرِ کنہِ چھُ أکِس پچہِ پٮ۪ٹھ لیٖکھِتھ وۄمید۔ پٔزۍ پٲٹھۍ چھُ لیٖکھِتھ، تَمہِ منٛز آسہِ نہٕ کانٛہہ تہِ نٮ۪بر ہٮ۪کان نیٖرِتھ۔ پٔزۍ پٲٹھۍ آسہِ نہٕ کُنہِ تہِ جایہِ ہٮ۪کان دوٚیمہِ طرفہٕ نیٖرِتھ، زٕہٕنۍ تہِ ہیٚکہِ نیٖرِتھ۔ دوٚیمٮ۪ن لفظن منٛز گژھو أسۍ تِژھ وۄمید لٲرۍ روزٕنۍ۔ سون وتیٖرٕ گژھِ تیُتھ آسُن زِ خۄداے گژھِ تہِ بدلٲوِتھ ہٮ۪کُن، زِ زن بدلٲوِتھ ضروٗرت چھِ، زِ أسۍ ہٮ۪کو تہِ کٔرِتھ، یہِ زن کرنٕچ ضروٗرت چھِ، تہِ زِ کانٛہہ حالات چھُنہٕ یۄس نہٕ خۄداے أنٛزرٲوِتھ ہیٚکہِ زانٛہہ۔ پٔزۍ پٲٹھۍ، یوٚدوَے سون وتیٖرٕ درٛوٚڑ چھُ، أسۍ تھاوو تیُتھُے لگاتار، لگاتار، لگاتار تیُتھُے وتیٖرٕ۔ تہٕ بہٕ چھَسو آز ؤنِتھ تۄہہِ کَن زِ تُہٕنٛدِ خٲطرٕ گژھِ زندگی منٛز فتح نہ بنُن نامُمکِن زانٛہہ۔ ییٚلہِ عیسیٰ اَسہِ بچاونہٕ باپتھ موٗد، سُہ اوس سانہِ سارنٕے حصن بچاوُن یژھان، یُتھ زن اَسہِ مُکمل بناوِ ہے۔ تُہُنٛد وتیٖرٕ بچاوُن چھُ ضروٗری۔ خۄدایَن ووٚن اَکہِ لَٹہِ مےٚ، "وۄنۍ چھُ چون بچاوُن وقت۔" وٕچھِو، واریاہ لوٗکھ چھِ تِم، یِمن زن بمپر سٹیکر لگاوان چھِ، مگر یوٚدوَے تُہۍ تِہنٛز کتھ بوٗزِو تہٕ پَے لگِوٕ زِ تِمن چھُ نجات میوٗلمُت۔ سٮ۪ٹھاہ لوٗکن چھُ پنُن وتیٖرٕ بچاونٕچ ضروٗرت، سٮ۪ٹھاہ، سٮ۪ٹھاہ، سٮ۪ٹھاہ ضروٗرت۔ کیازکہِ ییٚلہِ نہٕ تیُتھ کینٛہہ سپدان چھُ، یہِ زن تِمن یژھان چھِ، تِہُنٛد گۄڈٕنیُک ردِ عمل چھُ وتیٖرٕ بِگڑُن آسان۔ بہٕ تہِ ٲسٕس تِمن لوٗکن منٛز، مےٚ چھُ پوٗرٕ پٲٹھۍ معلوٗم زِ کیٛاہ چھُ آسان، اَسہِ چھُنہٕ میلان۔ یہِ أسۍ یژھان چھِ، سانیو جذباتو چھُ کوٚٹھ کڑان تہٕ زن چھِ لفظن کرنہٕ خٲطرٕ ونان، تمہِ بجایہِ چھِ أسۍ جذباتن ہُنٛد مانان۔ أسۍ چھِ غلط سونٛچان تہٕ پتہٕ چھِ سٲنۍ خیالات سانہِ ٲسہٕ نیران۔ أسۍ چھِ یہِ سمجھان زِ زیو چھِ ماران تہٕ تاران۔ أسۍ چاہے لچھِ بٔدِ لٹہِ بوزو، مگر توتہِ چھِنہٕ أسۍ سمجھان، کیازکہِ أسۍ چھِ بیوقوٗفی ہٕنٛز کتھ کران ہمیشہٕ، تہٕ زٮ۪نہٕ تہٕ مرنُک قوت چھُ زیوِ منٛز ہمیشہٕ۔ تہٕ بہٕ ہٮ۪کہٕ ؤنِتھ، مےٚ سۭتۍ چھُ کینٛہہ جان سپدن وول، یا ہٮ۪کہٕ بہٕ ؤنِتھ، مےٚ سۭتۍ چھُنہٕ جان سپدن وول، تہٕ مےٚ چھُ تہٕ میلُن مُمکِن، یہِ بہٕ ونان چھَس۔ بہٕ چھَس یا تہٕ خۄدایَس پننہِ زندگی منٛز کٲم کرُن اختیار دِوان، تہٕ نتہٕ چھَس بہٕ دُشمنس اختیار دِوان پننہِ زندگی منٛز کٲم کرنس۔ آمیٖن۔ پزر چھُ یہِ زِ خۄداے چھُ اکھ دلچسپ کتھ میٲنِس دِلس منٛز وۄتلاوُن یژھان۔ أسۍ سارنٕے چھےٚ ناوۄمیدی سپدان روزان۔ اَسہِ سارنٕے چھِ خواہشات آسان پوٗرٕ سپدن خٲطرٕ۔ أسۍ چھِ بھروسہٕ کران، اَسہِ چھِ تَمِچ وۄمید آسان، مگر پتہٕ چھِ أسۍ، مےٚ چھُ بھروسہٕ یہِ زِ یہِ کۭژاہ لٹہِ یۄس خبر اَسہِ گۄڈٕ میلان چھِ، سۄ چھِ شیطان سٕنٛدِ طرفہٕ غذا آسان۔ تسٕنٛز کوٗشِش چھِ آسان، تسٕنٛز ترٛاوو پنُن بھروسہٕ تہٕ وۄمید تہٕ خۄدایَس پٮ۪ٹھ بھروسہٕ کرُن ترٛاوو، تَمہِ پتہٕ چھُ سُہ ردِ عمل رُکاوان یُس زن خۄداے کرنٕچ کوٗشِش چھِ کران آسان۔ مےٚ چھُ پٔزۍ پٲٹھۍ بھروسہٕ زِ کَسہِ لَٹہِ چھِ گۄڈٕنِچ ناوۄمید پتہٕ یہِ سپدان۔ بہٕ چھَس یژھان زِ تُہۍ بوٗزِو یہِ، کیٛازِکہِ مےٚ چھُ پٔزۍ پٲٹھۍ باسان زِ مےٚ ہوو یہِ خۄدایَن زِ أسۍ یہِ وَنان چھِ، سۄ گۄڈٕنِچ کَتھ یۄس سانہِ ٲسہٕ نیران چھِ، أسۍ چھِ ناوۄمید سپدان۔ میٛانہِ کِنۍ چھُ سُہ یہِ تہِ کران زِ برٛونٛہہ کُن کیٛاہ چھِ سپدن وول اَتھ معاملس۔ مےٚ چھُ یقیٖن زِ، پٔزۍ پٲٹھۍ چھُم یقیٖن، ساروی کھۄتہٕ کھٔسِتھ کٲم یۄس أسۍ کٲم چھِ ہٮ۪کو کٔرِتھ، سۄ گٔے پانہٕ کِنۍ وَنُن برٛونٛہہ گۄڈٕ سونٛچنہٕ خٲطرٕ، پنُن پان کَتہِ رَٹُن، تہٕ ییٚلہِ أسۍ ویسے تہِ میلنہِ یژھ یژھان آسو تہٕ کینٛہہ خراب وننہٕ بجاے، یعنی خٲطرٕ فقط شیطانس چھُ کران، پزِ گژھِ ونُن، خۄداے ژےٚ سۭتۍ چھُ یاد کران تہٕ مےٚ چھُ وۄمید زِ ژٕ آسکھ تتھ پٮ۪ٹھ کٲم کران تہٕ یہِ چھُ أنٛزرُن، چاہے مےٚ سپدِ کینٛہہ حٲصِل یا کینٛہہ سپدم نہٕ حٲصِل۔ بہٕ چھُس وۄمید وول قۭدۍ، خۄداے، بہٕ چھُس نہٕ خراب ؤنِتھ ہٮ۪کان۔ وٕچھِو، یوٚدوَے تُہۍ کانٛہہ وۄمید چھَو رٔٹِتھ، تَتھ مُتعلق سوٗنٛچِو، یوٚدوَے تُہۍ وۄمید رٔٹِتھ چھِو، تیٚلہِ ہیٚکِو نہٕ تُہۍ خراب ٲسِتھ، یہِ چھُ تُہٕنٛدِ باپتھ نامُمکِن کہِ تُہۍ ہیٚکِو نہٕ وۄمید کہِ جیلہٕ منٛز نیٖرِتھ، یَتھ منٛز تُہۍ، یُس زَن تُہۍ خراب بٔنِو، تۄہہِ چھُو نہٕ پانَس پٮ۪ٹھ کانٛہہ کنٹرول۔ تۄہہِ چھُو پٮ۪وان بھروسہٕ کَرُن زِ کینٛہہ چھُ جان سپدن وول۔ وۄمید چھم زِ یہِ پٲغام سپدِ تۄہہِ سٮ۪ٹھاہ کارگر۔ بھروسہٕ کرن والٮ۪ن خٲطرٕ چھُ یہِ سٮ۪ٹھاہ اہم زِ أسۍ تھاوو مسیحس پٮ۪ٹھ آش۔ وۄمید چھِ اَسہِ زندگی ہُنٛد لُطف تُلناوان، چاہے أسۍ ٲسۍتن کینٛہہ تہِ سپدن وول۔ وۄمید چھِ اَتھ موضوعس پٮ۪ٹھ جِنجر اَسہِ سۭتۍ۔ وۄمید، ژٕ چھکھ قٲبلِ تعریٖف۔ وَن جِنجر، یہِ چھُنہ ٹھیٖک قٲبلِ تعریٖف؟ آ، پتہ چھُم، سٮ۪ٹھاہن چیٖزن منٛز چھِ سۄ اکھ وۄمید، سکوٗن، لول، یِمو ورٲے ہٮ۪کو نہٕ أسۍ پٔزی روٗزِتھ۔ تَمہِ ورٲے ہیٚکہِ نہٕ سٲنۍ زندگی تِژھ ٲسِتھ، یہِ زَن خۄداے یژھان چھُ۔ اَوٕ کِنۍ چھِ تِتھۍ سٮ۪ٹھاہ حالات، یِم زَن سٲنۍ وۄمید ژوٗرِ چھِ نِوان۔ اَوٕ کِنۍ چھِ زیادٕ لُکھ سوال کران، دراصل کیٛاہ وۄمید چھِ؟ سۄ کَتہِ میلہِ اَسہِ؟ بہٕ کِتھ پٲٹھۍ ہیٚکہٕ یہِ حٲصِل کرنَس منٛز مُشکِل چیٖز سۭتۍ مدد ہٮ۪تھ؟ وۄنۍ وۄمید چھِ اکھ چاہت زِ أسۍ گوٚژھ کینٛہہ ساز سپدُن۔ مےٚ چھُ یہِ خۄش کران، یہِ چھِ اکھ مثبت چاہت زِ کینٛہہ جان سپدن وول، پٔزۍ پٲٹھۍ جان چھُ سپدن وول۔ بہتر چھُ سپدن وول۔ پٔزۍ پٲٹھۍ کینٛہہ جان چیٖزو چاہت، مگر أسۍ ہٮ۪کو کُنہِ مقصد باپتھ وۄمید تھٲوِتھ۔ اَسہِ چھُنہٕ تیُتھ کینٛہہ محسوٗس کرنُک اِنتظار کرُن، نہ چھُ کانٛہہ ثبوٗت ضروٗرت زِ آ تہِ چھُ سپدن وول۔ پتہ چھُو، أسۍ چھِ بھروسہٕ سۭتۍ وۄمید تھاوان تہٕ بایبلس منٛز چھُ لیٖکھِتھ زِ اَسہِ پزِ خۄدایَس نِش وۄمید تھاوٕنۍ۔ بایبل چھُنہٕ وَنان زِ لُکن نِش گژھِ وۄمید تھاوٕنۍ یا دُنیاہَس نِش یا دُنیا کہِ کُنہِ تہِ نظامس نِش یا پننِس پانس نِش، تِکیازِ کرنہٕ سۭتۍ چھِ أسۍ سٮ۪ٹھاہ مایوس سپدان۔ پٔزۍ پٲٹھۍ، شیطان چھُ بالکل یی یژھان۔ سُہ چھُنہٕ یژھان زِ اَسہِ گوٚژھ کانٛہہ وۄمید آسٕنۍ۔ مےٚ چھُ ہمیشہِ وَنُن خۄش کران زِ وۄمید چھِ بھروسٕچ ڈکھِ روزان۔ دراصل ہٮ۪کو أسۍ یہِ ؤنِتھ زِ وۄمید چھُ اکھ مثبت رویہِ۔ یوٚدوَے أسۍ یہِ سہل چھِ بناوُن یژھان، تہٕ نہ ہٮ۪کو ؤنِتھ زِ وۄمید چھِ اکھ مثبت رویہِ، تہٕ ییٚلہِ تُہنٛدۍ رویہِ مثبت آسن، سُہ چھُ تیٚلہِ نیران تُہنٛدِ اکھ زبر کتھ۔ پتہ چھُ، آز کل چھِ سٮ۪ٹھاہ لوٗکھ کڑکڑان، تِم چھِ ونان، پتہ چھُ، سورُے کینٛہہ چھُ خراب، کینٛہہ چھُنہٕ جان سپدن وول، دُنیاہُک چھُ پٔزۍ پٲٹھۍ بُرٕ حال، تہٕ یہِ چھُ خراب لوٗکو سۭتۍ بٔرِتھ۔ دُنیاہَس منٛز چھِ سٮ۪ٹھاہ مسائل، مگر مسیح چھُ دُنیاہَس منٛز تہِ، سُہ چھُ سٲنۍ وۄمید، تہٕ خۄداے چھُ پٔزۍ پٲٹھۍ اکھ منصوٗبہٕ، تہٕ اَسہِ پَزِ پَنُن کِردار نِباوُن تہٕ خۄداے نِبایہِ پَنُن پٔزۍ پٲٹھۍ۔ مےٚ چھُ ہمیشہِ اَتھ یِتھ پٲٹھۍ وٕچھُن خۄش کران، یوٚدوَے مےٚ آسن زِندٕ روزنَس بس 3 ؤری، میانہِ خٲطرٕ گوٚو وۄمید پوٗرٕ روزُن زبر، کیازِکہِ یِتھ پٲٹھۍ میلہِ مےٚ تِہُنٛد لُطف تُلنَس منٛز مدد، تہٕ یہِ چھُ بہتر بجایہِ بِہِتھ روزُن، پرٛٮ۪تھ کُنہِ چیٖزَس کھوژُن، پٔزۍ پٲٹھۍ، کُنہِ تہِ جایہِ۔ ؤلِو کینٛہہ عام چیٖزن مُتعلق کرو کتھ، یِم زن أسۍ زندگی منٛز وۄمید بڑاونہٕ خٲطرٕ کران چھِ۔ کیازِکہِ ییٚلہِ أسۍ تِژھِ حالژِ منٛز آسان چھِ، ییٚتٮ۪ن نیٚبرٕ کِنۍ پٔزۍ پٲٹھۍ پرٛٮ۪تھ کانٛہہ چیٖز مٲنٛسہِ کُن چھُ آسان، ییٚلہِ زن أسۍ یہِ چھِنہٕ سمجھان زِ کانٛہہ چیٖز کِتھ پٲٹھۍ بدلہِ، کیٛاہ أسۍ چھا تقی کرُن تتھ جذبس پٮ۪ٹھ؟ کیٛاہ وۄمید چھِ اکھ جذبہٕ؟ نہ، وۄمید چھِ اکھ فٲصلہٕ۔ تہٕ فٲصلہٕ چھُ یہِ کرُن زِ تُہُنٛد رویہِ کیُتھ روزِ، یُس زن پتہٕ خۄدایَس تُہنٛزِ زندگی منٛز کٲم کرنُک اجازت دی۔ آ، یہِ چھُ پزی اہم۔ وۄمید چھِ اکھ رویہِ یُس تُہۍ ژاران چھِو۔ یہِ چھُنہٕ کانٛہہ جذبہٕ پٔزۍ پٲٹھۍ یُس زن تُہۍ ژاران چھِو۔ یہِ چھُ سونٛچنُک اکھ طریٖقہٕ، تہٕ أسۍ ہٮ۪کو پنٕنۍ خیال ژٲرِتھ۔ یہِ چھُ کتھ کرنُک اکھ طریٖقہٕ۔ أسۍ ہٮ۪کو لفظن ہُنٛد ژار کٔرِتھ۔ ییٚلہِ أسۍ پوٗرٕ وۄمید تہٕ زبر سونٛچ تھاوو، یا چھِ أسۍ بھروسہٕ دٔسۍ پکان یا خۄدایَس پٮ۪ٹھ بھروسہٕ کران، یِمن سارنٕے لفظن چھُ اکھ أکِس سۭتۍ واٹھ۔ پتہٕ چھُ یِہوٚے تُہنٛدِ خٲطرٕ خۄداے سُنٛد دروازٕ کھولان پٔزۍ پٲٹھۍ، تہٕ تُہۍ ٲسِو ناوۄمید، تیٚلہِ چھُ سُہ دروازٕ بنٛد کران۔ پٔزۍ پٲٹھۍ، خۄداے سٕنٛز کٲم کرنٕچ ترٛایہِ چھَنہٕ کانٛہہ تہِ جاے آسان۔ پٔزۍ پٲٹھۍ۔ بھروسہٕ دٔسۍ کٲم کران، شیطان چھُ خوف، مایوسی، بس ہتھ ہمتی تہٕ غم سان کٲم کران، مگر خۄداے چھُ سانہِ مثبت سونٛچ دٔسۍ، تسٕنٛدِ وننہٕ بھروسہٕ دٔسۍ کٲم کران۔ خۄدایس منٛز چھُنہٕ منفی کِہیٖنۍ۔ آیس منٛز میلہِ نہٕ تۄہہِ تیُتھ کینٛہہ، یُس زن مایوس کُن یا فضوٗل چھُ آسان۔ بایبلس منٛز چھِ ہمیشہِ وۄمید آسان۔ أسۍ ہٮ۪کو بدلِتھ۔ خۄداے چھُ تُہُنٛد مستقبل خٲطرٕ اکھ زبر منصوبہٕ بنوومُت۔ تۄہہِ چھُو تتھ پٮ۪ٹھ دۄیہِ خٲر تہِ میوٗلمُت، پننہِ زندگی منٛز دۄیہِ خٲر پرٛٲوِتھ، تِتھ پٲٹھۍ کٲم کٔرِتھ، یُتھ زن تۄہہِ خۄداے سٕنٛز رضامندی چھِ آسان۔ تُہۍ ہیٚکِو بحال سپدِتھ۔ پٔزۍ پٲٹھۍ، تُہۍ ہیٚکِو صحت مند تہِ ٲسِتھ۔ بایبل مسائلن منٛز چھُ پھسراوان، مگر سٲنۍ وۄمید تھاوُن تہِ ضروٗری۔ توتہِ باسہِ رژھ کھنٛڈ دلچسپ، مگر میون مانُن چھُ، سٮ۪ٹھاہٕے تِتھۍ لوٗکھ چھِ بھروسہٕ کرنٕچ کوٗشش کران، یِم زن ناوۄمید چھِ آسان۔ دوٚیمٮ۪ن لفظن منٛز زِ تِم چھِ پانس بھروسہٕ آسن وٲلۍ مانان، مگر منفی سونٛچ چھُکھ آسان۔ وٕچھِو، پزر چھُ یہِ زِ تیٚلہِ چھَنہٕ تِمن بالکل وۄمید آسان۔ تُہۍ ہیٚکِو نہٕ پٔزۍ پٲٹھۍ بھروسہٕ کٔرِتھ، یوٚدوَے تۄہہِ وۄمید آسہِ نہٕ۔ وۄمید چھِ کینٛہہ تِتھ پٲٹھۍ، مثلاً، بھروسہٕ یوٚدوَے سوئمنگ پوٗل چھُ، تہٕ وۄمید چھِ تتھ منٛز وۄٹھ لاینہٕ باپتھ اکھ لۄکٕٹ رپورٹ۔ تُہنٛدِ باپتھ چھِ وۄمید ضروٗری۔ تِتھ کِتھ کٲٹھۍ ہیٚکِو بھروسہٕ کٔرِتھ، یوٚدوَے تۄہہِ منٛز آسہِ نہٕ بُنیٲدی مثبت چاہت، یۄس زن گۄڈٕ تۄہہِ خۄدایس پٮ۪ٹھ بھروسہٕ کرنہٕ خٲطرٕ حوصلہٕ دی؟ بھروسہٕ چھُ امیُک ثبوٗت زِ تۄہہِ نِش چھُ تیُتھ کینٛہہ سپدن وول، یُس نہٕ تۄہہِ وُنہِ وُچھمُت چھُو۔ تہٕ پتہ چھُو بہٕ کیٛاہ چھَس وَنان؟ کیٛازِ نہٕ؟ پٔزۍ پٲٹھۍ دۄشوٕنی چھُ نِشان۔ تۄہہِ کیٛاہ کٔمی سپدِ؟ تۄہہِ کیٛاہ کٔرِو بیٚیہِ؟ کیٛاہ بِہِتھ گٔژھِوٕ تُہۍ دُکھی؟ مےٚ سۭتۍ زٕہٕنۍ تہٕ میٛٲنۍ زِندگی چھِ واہیات تہٕ زِندگی منٛز چھُ سورُے واہیات۔ مےٚ چھُنہٕ کانٛہہ لول بَران تہٕ پرٛٮ۪تھ کانٛہہ چھُ مےٚ پَتہٕ لوٚگمُت تہٕ دُنیا چھُ بُرٕ حال۔ پٔزۍ پٲٹھۍ وَنو پَزر، مےٚ چھُنہٕ یہِ برداش گژھان۔ بہٕ ٲسٕس یِتھ پٲٹھۍ آسان۔ تہٕ شروٗع کرنٕچ جاے، یوٚدوَے تُہۍ وۄمیٖز ہُنٛد چُناو کرن وٲلۍ چھِو، خۄداے سٕنٛز آیت۔ ٹھیٖک، یوٚدوَے بہٕ یہِ فٲصلہٕ کرن واجٮ۪ن چھَس تہٕ بھروسہٕ کرن واجٮ۪ن چھَس زِ خۄداے یُس تسٕنٛز آیت چھِ، یہِ چھُ پَزر۔ ؤلِو ییٚتٮ۪تھ پَرو کینٛہہ آیژ۔ تہٕ صبر سۭتۍ چھُ چال چلنس پوچھر میلان تہٕ خۄدایس کیٛازِکہِ چھُ اَسہِ تَمہِ کھۄتہٕ زیادٕ تکلیٖف تُلان دِوان، یوٗتاہ أسۍ یژھان چھِ، کیٛازِکہِ سُہ چھُ اَسہِ مدد کران پۄختہٕ گژھنس منٛز تہٕ بوٚڑ گژھنس منٛز۔ سُہ چھُ یِتھ پٲٹھۍ بٔڑراوان تہٕ اَمہِ کردار سۭتۍ چھِ نجات پرٛانس وۄمید۔ سہل پٲٹھۍ وَنو یہِ زِ أکِس پۄختہٕ مسیحس چھِ پرٛٮ۪تھ ساتہٕ وۄمید روزان، کیٛازِکہِ سُہ چھُنہٕ رہبری منٛگان پننہِ جذباتن تہٕ حالاتن۔ ییٚلہِ زن أسۍ خۄدایس سۭتۍ پننہِ چالہِ منٛز کم پۄختہٕ چھِ آسان، تیٚلہِ چھِ أسۍ پرٛٮ۪تھ کُنہِ چیٖزُک ثبوٗت منٛگان۔ تہٕ تتھ پٮ۪ٹھ بھروسہٕ کرنہٕ برٛونٛہہ چھِ أسۍ پنٕنۍ ارمان جذبات دٔسۍ زیادٕ زُوان زِ تکلیٖف برداشت کران۔ أسۍ چھِ خۄداے سٕنٛز وفادٲری وٕچھان، ییٚلہِ سُہ أسۍ بچاوان چھُ۔ اَکہِ یا دۄیہِ لٹہِ نہٕ۔ گرِ گرِ ییٚلہِ تہِ تۄہہِ تکلیٖف برداشت چھُ کران پٮ۪وان، تہٕ خۄداے سٕنٛز وفادٲری چھِو وٕچھان۔ پٔزۍ پٲٹھۍ، تہٕ تَمہِ پتہٕ تہِ چھِو تُہۍ تِتھِس حالَس منٛز واتان زِ یوٚدوَے تۄہہِ کانٛہہ تکلیٖف، آزمٲیش یا مُصیٖبت یِوان چھُ، تہٕ سُہ چھُ فوراً تۄہہِ نِش دوٗر گژھان، کیٛازِکہِ تۄہہِ چھُون گۄڈَے خۄداے وٕچھمُت آسان تیٖژِ لٹہِ کٲم کران زِ تۄہہِ چھُ پتہ زِ سُہ چھُ تۄہہِ مدد کران۔ زن چھَس بہٕ بوزان کٲنٛسہِ ناظریٖنَس وٕنکٮ۪س یہِ سونٛچان سونٛچان، تۄہہِ چھُ یہِ وَنُن سہل، مگر مےٚ چھُنہٕ زانٛہہ تیُتھ کینٛہہ حٲصِل سپُدمُت، تیٚلہِ یَس مےٚ وَنُن پیٚیہِ۔ مےٚ چھِ آز وۄمید زِ میٛٲنۍ زِندگی بدلہِ سٮ۪ٹھاہ، کیٛازِکہِ یوٚتام تُہُنٛد رویہِ منفی طریٖقُک آسہِ، کیٛاہ بَنہِ تیٚلہِ؟ تُہۍ روٗزِو أکِس جلتلس منٛز۔ تُہۍ ٲسِو نہٕ تتہِ تتٮ۪ن شیطانس یژھان۔ تہٕ افسوس چھُ زِ خۄداے گژھِ تُہنٛزِ زندگی منٛز کرُن مُشکِل، کیٛازِ تُہۍ چھِو نہٕ تِمن دروازٕ دِوان کھولنہٕ۔ تُہۍ کیٛازِ چھِو نہٕ تس کیُتھ کینٛہہ دِوان، یتھ پٮ۪ٹھ سُہ کٲم آسہِ ہٮ۪کان کٔرِتھ؟ تُہۍ کیٛازِ چھِو نہٕ شروٗع کران دۄہے بسترس پٮ۪ٹھ ؤتھِتھ یہِ ونُن، از چھُ میانہِ خٲطرٕ کینٛہہ جان سپدن وول؟ تُہۍ ؤتھِو 8 بجہِ، 7 بجہِ، ؤنِو 11 بجے، 10 بجے، یہِ ؤنِو زِ یوٚتام نہٕ تۄہہِ پانس یہِ بھروسہٕ سپدِ زِ یہِ چھُ پٔزۍ پٲٹھۍ سپدن وول، مےٚ پزِ شاید یہِ آیت پوٗرٕ پرٕنۍ پٔزۍ پٲٹھۍ پرٛچار کرنہٕ باپتھ۔ امہِ طریٖقہٕ کردار سۭتۍ چھُ بولتان عادت۔ مےٚ چھُ خۄش کران زِ سُہ چھُ عادت ہٮ۪کان، وۄمید تہٕ لطف چھِ عادت بنان۔ پٔزۍ پٲٹھۍ، لطف وول تہٕ سیٚکہِ وۄمید تہٕ یِتھۍ عادت چھِ شرم یِوان، کیٛازِکہِ أسۍ چھِ ذاتِ پاک دِنہٕ آمُت تہٕ تَمہِ دۄہ چھُ خۄداے سون لول سٲنِس دِلس منٛز برنہٕ آمُت پٔزۍ پٲٹھۍ۔ تہٕ یہِ چھِ اکھ خیال دوٗر تھاوان زِ یوٚدوَے مےٚ زیادٕ چاہت آسہِ نہٕ تہٕ بہٕ گژھٕ نہٕ ناوۄمید۔ مگر خۄداے سٕنٛز لفظ چھُ اتھ بالکل وُلٹہٕ ونان تہٕ تسٕنٛز وۄمید چھِ ناوۄمیدی منٛز زُوان۔ یوٚدوَے سون رویہِ تیُتھ آسہِ، تُہنٛد زندگی ہُنٛد پرٛٮ۪تھ کانٛہہ پہلو چھُ مایوس کُن آسان۔ تُہۍ چھِو پانے پانس پننہِ رویہِ سۭتۍ ناوۄمید کران۔ مےٚ ٲس ییٚمہِ ہفتہٕ اکھ کہانی بوٗزمٕژ، یۄس زن پزی حٲران کرن واجیٚنۍ ٲس۔ مےٚ ٲس دراصل ییٚمِس زنانہِ سۭتۍ کینٛژن مِنٹن کتھ کٔرمٕژ، تہٕ بہٕ چھَس یژھان زِ یَس کٲنٛسہِ تہِ آز کانٛہہ مسلہٕ چھُ، تس پزِ حوصلہٕ میلُن۔ یوٚدوَے تۄہہِ باسہِ زِ تُہنٛز حالژِ منٛز ہیٚکہِ نہٕ وۄمید تھٲوِتھ، نتہٕ بوٗزِو، تُہۍ ہیٚوٕ سٮ۪ٹھاہ وۄمید میلوٕ تۄہہِ خۄدایَس نِش۔ اَکہِ زنانہِ اوس فون کوٚرمُت، تس اوس پٔزۍ پٲٹھۍ ٹی وی پروگرام دٔسۍ مدد میوٗلمُت، تہٕ وٕنکٮ۪س چھِ سۄ ہسپتالس منٛز۔ ڈاکٹرن چھُ وۄمید زِ سۄ روزِ کینٛژن رٮ۪تن بیٚیہِ زِندٕ، بشرطیکہِ کانٛہہ کرشمہٕ سپدِ، ییٚمہِ خٲطرٕ أسۍ شک ورٲے تس سۭتۍ دُعا چھِ منٛگان۔ تہٕ 4 ؤری پتہٕ اوس تس خاندار موٗدمُت۔ تہٕ 3 ہفتہٕ پتہٕ گُزریو تس ماچھ تُلرے ہٕنٛزِ ٹوپہِ سۭتۍ نیٚچوٗ تہِ۔ کینٛہہ ہفتہٕ پتہٕ مورُکھ چھُرِ سۭتۍ سُہ تسُنٛد دوٚیِم نیٚچوٗ تہِ کتھ تام لڑایہِ دوران، تہٕ وۄنۍ چھِ سۄ ہسپتالس منٛز۔ تٔمۍ ووٚن، بہٕ ٲسٕس سنجیدگی سان خودکشی کرنس متعلق سونٛچان، ییٚلہِ زن اچانک مےٚ تسُنٛد پروگرام وُچھ۔ مےٚ چھُ خۄش کران، ییٚلہِ مےٚ اچانک، تۄہہِ مٲنۍتو، خۄداے چھُ کَژِ لَٹہِ وَتھ ہاوان تہٕ تِم چھِنہٕ تہِ سمجھان۔ تٔمۍ اوس نہٕ گۄڈٕ زانٛہہ تہِ کانٛہہ پروگرام وُچھمُت، تَس اوس نہٕ کینٛہہ ضروٗرت، مگر خۄدایَن دِژ تَس وۄمید تہٕ وُنہِ چھِ سۄ تَتھ حالتہِ منٛز۔ پٔزۍ پٲٹھۍ، تٔمۍ ٲس نہٕ زانٛہہ تہِ تَمہِ نٮ۪بر درٛامٕژ۔ وۄنۍ کیٛاہ چھُ تَس ضروٗرت، یُس تَس وۄمید دِیہِ ہے زِ تَس ہیٚکن حالات پٔزۍ پٲٹھۍ بدلِتھ؟ ساروی کھۄتہٕ مایوس کُن حالاتن منٛز اکھ، یَس مُتعلق سوٗنٛچِتھ ہٮ۪کو کۭتیاہ تباہ چھِ۔ مگر یوٚدوَے تَس ییٚمہِ دُنیا منٛز وۄتھنُک وقت تہِ آسہِ ہے آمُت، تہٕ مےٚ کٔر تَس سۭتۍ کَتھ، تَمہِ ساتہٕ اوس تَس اکھ مثبت رویہِ۔ تٔمۍ ووٚن، جویِس، پَزر وَن، یوٚدوَے بہٕ زِندٕ روزٕ تہٕ سُہ گوٚو سٮ۪ٹھاہ زبر، تہٕ روزٕ نہٕ تہٕ بہٕ روزٕ تیٚلہِ خۄداے سٕنٛدِس حضوٗرس منٛز۔ تہٕ یِتھ پٲٹھۍ میٖج تَس خۄداے سٕنٛدِ لفظہٕ منٛز وۄمید۔ بہٕ چھَس نہٕ پٔزۍ پٲٹھۍ مانان زِ یوٚدوَے لُکھ پٔزۍ پٲٹھۍ لفظُک مُطالعہٕ کرن، تہٕ بہٕ چھَس نہٕ فرض زٲنِتھ دۄہے اکھ لفظ کرنٕچ کتھ کران، مگر یوٚدوَے تُہۍ پٔزی لفظُک مُطالعہٕ چھِو کران، تیٚلہِ چھُ تُہنٛدِ خٲطرٕ ناوۄمید روزُن سٮ۪ٹھاہ مُشکِل۔ یہِ چھُ اکھ کرشمہٕ تہٕ أسۍ چھِ پٔزۍ پٲٹھۍ وٕچھان زِ لوٗکن چھُ مایوس کُن حالاتن منٛز مسیحس پٮ۪ٹھ وۄمید تھاوٕنۍ، یۄس زن حٲران کُن لگان چھِ۔ پٔزۍ پٲٹھۍ، ییٚلہِ أسۍ وٕچھان چھِ، یہِ چھُ تِہنٛدۍ حالات لوٗکن خٲطرٕ اکھ غٲر معموٗلی گوٲہی آسان۔ یہِ ہٮ۪کو سٲرسٕے دُنیاہَس منٛز وٕچھِتھ۔ تہٕ بہٕ چھَس سٲرسٕے دُنیاہَس منٛز سفر کران پننِس گروپ کٮ۪ن سٮ۪ٹھاہ لوٗکن سۭتۍ۔ أسۍ چھِ تِتھۍ حالات تہِ وٕچھان زِ أسۍ چھِ سونٛچان، "اے خۄداے، مےٚ چھُنہٕ یہِ کِہیٖنۍ مسلہٕ۔" ییٚلہِ مےٚ أمِس زنانہِ ہٕنٛز کہانی بوٗز تہٕ سوٗنٛچُم، "ہے خۄداے، اَسہِ چھُنہٕ کانٛہہ مسلہٕ۔" اَوٕ کِنۍ چھَس بہٕ سارنٕے پوٗرٕ وۄمید روزنہٕ خٲطرٕ حوصلہٕ دِوان۔ تۄہہِ چھُنہٕ محسوٗس کرنہٕ خٲطرٕ انتظار کرُن خۄدایہِ سۭتۍ پنٕنۍ چال چلنہٕ خٲطرٕ۔ تہٕ مےٚ چھُ یہِ خۄش کران زِ بہٕ ہٮ۪کہٕ چُناو کٔرِتھ پوٗرٕ وۄمید روزنہٕ خٲطرٕ۔ بہٕ ہٮ۪کہٕ چُناو کٔرِتھ خۄش روزنہٕ خٲطرٕ۔ أسۍ ہٮ۪کو پُرسکوٗن روزُن تہِ چُناو کٔرِتھ۔ سٲنۍ حالاتن، سانٮ۪ن جذباتن پزِ نہٕ اَسہِ حُکُم دیُن زِ سون دۄہ کیُتھ گژھِ آسُن۔ اَوٕ کِنۍ روٗزِو وٕچھان، ییٚمہِ برٛیکہِ پتہٕ میلہِ اَسہِ بیٚیہِ۔ خوش آمدید۔ آز چھِ أسۍ مسیحیت کِس ساروی کھۄتہٕ زبردست پہلوَس پٮ۪ٹھ کتھ کرن وٲلۍ، تہٕ سۄ چھِ وۄمید۔ پرٛٮ۪تھ ؤری چھِ أسۍ زنانن ہٕنٛزِ کانفرنس منٛز تِتھٮ۪ن لوٗکن ژھانٛڈان، یِم زن دوٚیمٮ۪ن خٲطرٕ وۄمید ہٕنٛز کوٗشش چھِ کران تہٕ تِہُنٛد خواب پوٗرٕ گژھنس منٛز چھِ مدد کران تِمن۔ کژِ لٹہِ ییٚلہِ أسۍ دوٚیمٮ۪ن لوٗکن وۄمید دِنٕچ کوٗشش کران، أسۍ چھِ تِمن وۄمید دِنہٕ آسان زِ تِم ہٮ۪کن دراصل یہِ کٔرِتھ تہٕ وٕچھِتھ۔ تِمن سۭتۍ کٔرِو فقط کتھ، پنُن وۄندٕ بٲیِو تِمن برونٛہہ کنہِ۔ 2005 منٛز کٔر سکاٹن تہٕ مےٚ جیلٕچ منسٹری شروٗع، تہٕ مےٚ کوٚر یِمن زنانن وٕچھُن شروٗع بیٚیہِ تہٕ بیٚیہِ۔ تِمن گژھِ تِژھ منسٹری دٔسۍ سُدھار، تہٕ تمہِ پتہٕ کینٛژھ کال وٕچھ اَسہِ تِمن بیٚیہِ جیلس منٛز۔ اکہِ دۄہ گوٚو مےٚ اچانک یہِ تجرُبہٕ۔ مٲنۍتو زن تہِ ووٚن خۄداین مےٚ، بہٕ دِمے ژےٚ اکھ گرٕ یِمن لڑکِیَن تھاونہٕ خٲطرٕ۔ بہٕ چھُس یژھان ژٕ بُلاوُکھ تِم ہوپ سینٹرس پٮ۪ٹھ، کیازِ کہِ تِمن چھِ وۄمید ہٕنٛز ضروٗرت، تِم ہٮ۪کن بدلِتھ۔ The hope centre چھِ تِژھن زنانن خٲطرٕ بھروسس پٮ۪ٹھ قٲیمی بٲلہِ ہُنٛد پروگرام، یُس زن زندگی منٛز بڑِ بدلاو خٲطرٕ تیار چھُ۔ 2007 منٛز ٲس سیو تہٕ تسُنٛد خاندار پننہِ گرس تہٕ پننٮ۪ن دِلن ہٕنٛدۍ دروازٕ کھوٗلمٕتۍ ہوپ چہِ گۄڈٕنِچ زنانہِ خٲطرٕ۔ سۄ ٲس جیلس منٛز نیرن واجیٚنۍ تہٕ تس اوس نہٕ روزنہٕ خٲطرٕ کانٛہہ جاے۔ مےٚ چھُ خۄدایس مُتعلق سٮ۪ٹھاہ کینٛہہ ہیٚچھناونہٕ آمُت، سٮ۪ٹھاہ عام کتھ، مثلاً، سُہ کوٗتاہ جان چھُ، سُہ کوٗتاہ رحم چھُ کران، تیٚلہِ تہِ ییٚلہِ أسۍ تتھ لایق چھِ آسان۔ تہٕ مےٚ چھُ ہیٚچھُن اکھ خاندان کِتھ پٲٹھۍ چھُ کٲم کران ہمیشہٕ۔ The hope centre چھُ پرٛٮ۪تھ زنانہِ مسیحس سۭتۍ ذٲتی تعلقات مضبوٗط کرنس منٛز کُن خاص ظۄن دِوان۔ تِمن چھُ سُہ تہِ چھۄکھ تہٕ تکلیف ٹھیٖک کران، یُس تِمن پٔتمیو ؤریو پٮ۪ٹھ لوٚگمُت اوس۔ یہِ پروگرام چھُ تیوٗت کامیاب زِ کلین گرٕ خٲطرٕ گٔے جاے کم تہٕ لڑکِیَن اوس ہُریمان وقت جیلس منٛز گُزارُن پٮ۪وان۔ میون مطلب چھُ، انتظار کرنس چھُ مطلب آسان، یوٚدوَے تۄہہِ پٔزۍ پٲٹھۍ مدد چھُ ضروٗرت۔ جویس میئر منسٹری لوٚگ کلینی خاندانس مُتعلق پَے تہٕ تِمو کوٚر کلینس جس 2010 چہِ زنانہِ کانفرنسس منٛز حٲران کُن فٲصلہٕ۔ تِہُنٛد پوٗرٕ گرُک از سِر۔ بہٕ چھَس پزر وَنان، سُہ اوس بڑٕ جذبٲتی تہٕ اوس حٲران کُن۔ تہٕ مےٚ کوٚر پٔزۍ پٲٹھۍ تیُتھ تجرُبہٕ، سُہ اوس اکھ خواب ہیوٗ، پٔزۍ پٲٹھۍ اوس خواب۔ تَمہِ ساتہٕ پیٚیہِ اَسہِ سٮ۪ٹھاہ، سٮ۪ٹھاہ فرق۔ عجیٖب زِ لڑکِیَن کِتھ پٲٹھۍ میوٗل سکوٗن۔ تِمن میٖج پننہِ خٲطرٕ جاے۔ تِم روٗزۍ نہٕ اکھ أکۍ سٕنٛدِ سۭتۍ سارس پٮ۪ٹھ۔ تِم روٗزۍ کُنہِ تہِ چیٖز فِکرِ ورٲے پننہِ نِش بسترس پٮ۪ٹھ دُعا منٛگان۔ مےٚ چھُ یاد، تَتٮ۪ن بِہِتھ اوس نہٕ برداش گژھان تہٕ مےٚ سۭتۍ اوس پَنُن بُتھ اَتھ ژوٗرِ تھوٚومُت، پٔزۍ پٲٹھۍ اَتھو سۭتۍ اوس مےٚ ژوٗرِ تھوٚومُت۔ سٲری ٲسۍ ودان تہٕ لوٗکن اوس صدمہٕ ووتمُت۔ تِمن اوس نہٕ سمجھے یِوان تہِ وۄنۍ کیٛاہ سپدِ۔ مئی 2007، اکھ تِژھ راتھ، ییٚمہِ گرین برگ کنساس کٮ۪ن روزن والٮ۪ن ہٕنٛدِس ذہنس منٛز اکھ نہ مِٹن واجٮ۪ن چھاپ ترٲومٕژ ٲس۔ تمہِ رٲژ کیُتھ اوس تِہُنٛد شہرُک 95 فیصد حصہٕ تباہ گوٚمُت، یتھ منٛز The Youth for Christ Teen Center تہِ شٲمِل اوس۔ سۄ ٲس اصلی تبٲہی، تہٕ تمہِ موٗجوٗب وسیٖلہٕ ژھانٛڈٕنۍ ٲسۍ سٮ۪ٹھاہ مُشکِل۔ لُکھ ٲسۍ سٮ۪ٹھاہ جذبٲتۍ گٔمٕتۍ، تہٕ بہٕ روٗدُس ودان، ودان تہٕ صرف ودان۔ مےٚ ووٚن زنانن زِ ٹونی تہٕ بہٕ چھَس تور گژھن واجیٚنۍ تہٕ أسۍ بناو کُنہِ نتہٕ کُنہِ طریٖقہٕ ٹیٖن سینٹر دُبارٕ۔ مےٚ اوس نہٕ معلوٗم بہٕ کیٛاہ ٲسٕس ونان۔ یِتھ پٲٹھۍ سپٕز تنظیٖم أنٛدرٕ تہٕ نٮ۪بر حٲصِل سپدن واجیٚنۍ پونٛسہٕ تہٕ خٲرات دٔسۍ دُبارٕ تعمیٖر ہٕنٛز کٲم شروٗع۔ اتھ دُبارٕ تعمیٖر کامہِ دوران لوٚگ جویس مایر منسٹری نوجوانن دٔرۍ زیُن ضروٗرت۔ تہٕ تتھ تِمو ووٚن ڈیبورا پننہِ کتھ وننہٕ خٲطرٕ زنانن ہٕنٛز سانہِ سالانہٕ اجلاسچہِ کانفرنس منٛز ٲس سۄ زانان زِ کینٛہہ بجہِ ضروٗرت چھِ سپدن واجیٚنۍ، پٔزۍ پٲٹھۍ سپدن کینٛہہ۔ بۄدوارِ دۄہ ٲسۍ باضٲبطہٕ طور 55، 65 طٲلب علم یور آمٕتۍ، یِمن ٲسۍ باضٲبطہٕ سان مسیح سُنٛد پٲغام ٲسۍ ونان۔ سۄ ٲس عمارت گٔے برباد، پٔزۍ پٲٹھۍ گٔے برباد۔ أسۍ چھِ شروٗعات کرنس منٛز تُہنٛز مدد کرُن یژھان۔ اسہِ نِش چھُ یہِ لیس پال گِٹار۔ أسۍ چھِ یژھان تُہۍ تُلِو امہِ چیٖزٕ سۭتۍ دَس، مگر تۄہہِ پتہ چھُوٕ، اکہِ گِٹارٕ سۭتۍ سپدِ نہٕ کِہیٖنۍ تہِ نہٕ۔ اَوٕ کِنۍ کوٚر اسہِ وِسنٹا کہِ گِٹار سینٹر سۭتۍ رٲبطہٕ قٲیِم تہٕ تۄہہِ پیٚیو تور گژھُن تہٕ تۄہہِ میلنو تتہِ لگ بگ $10,000۔ تۄہہِ پیٚیو تور گژھُن۔ ٹھیٖک چھا؟ کیٛاہ یہِ چھا ٹھیٖک؟ میٛٲنۍ کِنۍ چھُ بینڈ سٹیجس پٔتھۍ کِنۍ۔ تُہۍ کیٛازِ یِیِو نہٕ مےٚ سۭتۍ اَکہِ لَٹہِ؟ ؤلِو، أسۍ نیرو سٹیجس پٔتھۍ کِنۍ۔ اَسہِ چھُ یپٲرۍ پٔتھۍ کِنۍ نیرُن۔ اَسہِ چھُ یپٲرۍ نیرُن۔ او، ییٚتہِ چھِ جویس۔ جویس۔ آ، یَتھ سٹیجس پٔتھۍ کِنۍ۔ وٕچھِو، مےٚ نِش کیٛاہ چھُ۔ پتہ چھُ، خۄدا چھُ تۄہہِ بحال کرُن یژھان، یہِ زن دُشمنن نیُن چھُ یژھان۔ وۄنۍ میوٗلوٕ تۄہہِ سورُے کینٛہہ۔ آمیٖن۔ وۄنۍ چھَس بہٕ تۄہہِ کینٛہہ وَنُن یژھان، زبر گوٚو یہِ، یوٚدوَے تُہۍ جان دِیِو زِ خۄداے تُہنٛزِ زندگی منٛز کرن۔ اَسہِ نِش چھُ وین تہٕ ٹیلر، ییٚمہِ سۭتۍ تَتھ شروٗعات کرو۔ خۄداے کٔرنو خٲر۔ تَمہِ سۭتۍ میوٗل مےٚ اَسہِ پٔزۍ پٲٹھۍ واریاہ مدد۔ اَسہِ میوٗل سٮ۪ٹھاہ حوصلہٕ تہٕ پَتہٕ چھُ طریٖقہٕ دِتھ تۄہہِ ٲسِو، اَمہِ سۭتۍ چھِ أسۍ منسٹری سۭتۍ سہوٗلیت سپدان۔ وۄمیز ہُنٛد یِتھ پٲٹھۍ پھۄلُن چھُ سٮ۪ٹھاہ خۄش کران۔ ییٚلہِ أکِس شخصس وۄمید چھِ آسان، سُہ چھُ تَتھ دوٚیمِس تام واتناوُن یژھان۔ کانفرنس منٛز یُس کٲم أسۍ کران چھِ، میٛٲنۍ کِنۍ چھِ تِم تہِ پننہِ پانہٕ تہِ ہیٚچھناونٕکۍ طریٖقہٕ آسان دوٚیمٮ۪ن خٲطرٕ زِ تِم تہِ پزِ شٲمِل گژھُن تِمن مدد کرنس منٛز، یِم زن دراصل دوٚیمٮ۪ن لوٗکن مدد کرنہِ گژھان چھِ۔ خۄداین ہوو مےٚ اکہِ لٹہِ زِ سٮ۪ٹھاہ لوٗکھ چھِ یِم زن منسٹری چھِ، ییٚتہِ زن چھِ منسٹری سۭتۍ لوٗکھ، تِم ہٮ۪کن زیادٕ مدد کٔرِتھ۔ تہٕ تِمو ترٛوو میٲنِس دِلس منٛز زِ اَسہِ ہِش منسٹری پزِ تِتھٮ۪ن لوٗکن مدد کرُن، اَوٕ کِنۍ چھِ أسۍ یِتھ پٲٹھۍ کٲم کران، کیازِ کہِ یِم تہِ چھِ لوٗکھ یِم زن کٲنٛسہِ مدد کرنٕچ کوٗشش چھِ کران۔ تہٕ اَسہِ چھِ دُنیاہَس منٛز یِتھٮ۪ن لوٗکَن ہٕنٛز ضروٗرت۔ اَسہِ چھِ تِمَن لوٗکَن ہٕنٛز ضروٗرت، یِم ہِنٛز ضروٗرت۔ آ، بِلکُل۔ پٔزۍ پٲٹھۍ۔ مگر پَتہٕ چھِ أسۍ تِمَن سۭتۍ پَکُن تہٕ تِمَن اَتھ منٛز مدد کَرُن، ییٚلہِ تِم خۄدایَس زٲنَس منٛز ترٛاوَن۔ اَمیُک یُس وَنُن چھُ بَڑٕ جان، سٮ۪ٹھاہ خۄش کران چھُ کران لوٗکَن ہٕنٛدۍ بُتھ پرٛزلَن سۭتۍ تہٕ تِمَن اوٚش ترٛاوُن وٕچھِتھ۔ پٔزۍ پٲٹھۍ۔ ییٚلہِ تِمَن سمجھ چھُ یِوان زِ خۄداے کیٛاہ چھُ تِہنٛدِ خٲطرٕ کران۔ زنانن ہٕنٛز کانفرنس چھُ پٔزۍ پٲٹھۍ بہتریٖن وقت آسان۔ بِلکُل، تہٕ یِم کینٛہہ کَتھٕ چھِ پردس پٔتۍ کِنۍ سپدن واجیٚنۍ تہٕ تَمہِ ساتہٕ سپدان، ییٚلہِ تُہۍ زنانن ہٕنٛز کانفرنس منٛز چھِو آسان۔ مگر ییٚلہِ تُہۍ ٹی وی یَس پٮ۪ٹھ چھِو آسان، تُہۍ چھِو وُنہِ تہِ سورُے کینٛہہ وٕچھِتھ ہٮ۪کان۔ اَوٕ کِنۍ چھَس وۄمید زِ تُہۍ سٲری یِیِو، یُتھ تُہۍ اَسہِ سۭتۍ سۭتۍ لُطف تُلِو، خاص کر ترٛیٚیمِس سالگرہَس پٮ۪ٹھ، ییٚلہِ زَن أسۍ مدد کرنَس کُن خاص زوٚن دِوان چھِ۔ اَسہِ چھِ وۄمید تُہۍ یِیِو یوٚت تہٕ پھٔہلٲیِو یہِ سارنٕے منٛز۔ بہٕ چھَس دراصل یَژھان زِ تُہۍ تھٲیِو برٛٮ۪سوارِ ہٕنٛز راتھ الگ تہٕ جمعہُک دۄہ الگ، بَٹوارِ ہُنٛد صُبح تہٕ دوپہر پننہِ زندگی منٛز کٔڑِو وقت۔ تہٕ سُہ کٔرِو وقت خۄداے سٕنٛدِ خاص وقتہٕ خٲطرٕ، پننٮ۪ن دوستن وقتہٕ خٲطرٕ۔ تُہۍ ٲسِو شاید کٲنٛسہِ اَنُن یژھان، مگر کُنہِ زٔنۍ تہِ مہ کھوٗژِو، یوٚدوَے تُہۍ کُنہِ زٔنۍ تہِ چھِو تہٕ یوٚت یِیِو۔ تَمیُک مقصد چھُ یہِ زِ تُہۍ گُزٲرِو خۄداے سۭتۍ وقت تہٕ تَس دِیِو تُہۍ نوٚو خوراک دِنہٕ وۄمیز ہٕنٛز، یُتھ زَن تُہۍ ییٚتہِ نیٖرِتھ ناوۄمید بٔنِو نہٕ۔ تُہۍ یٔژھِو۔ پتہ چھُ، بایبلس مُطٲبِق چھِ أسۍ گاش انہِ گٔٹۍ چٮ۪ن جاین ہُنٛد۔ بہٕ چھَس کٔژِ لٹہِ ونان، اَسہِ پزِ لیمپن گرد صاف کرنہٕ بجایہِ زالُن، کیازِ کہِ میٲنۍ کِنۍ چھُنہٕ یہِ وٕچھُن مُشکِل زِ دُنیاہس منٛز کُس یقین تہٕ کَس چھُنہٕ۔ میٲنۍ کِنۍ پزِ اَسہِ بالکل الگ سونٛچُن تہٕ راحت تہٕ وۄمید ہٕنٛز رویہِ تھاوُن، تہٕ یہِ چھِ تِمن طریٖقو منٛز اکھ، یِمو دٔسۍ أسۍ ہٮ۪کو سپدِتھ، پٔزۍ پٲٹھۍ ہٮ۪کو سپدِتھ۔ آ، مگر یہِ چھُ ہمیشہِ یوٗت سہل آسان، یہِ زانُن چھُ دراصل اَسہِ مسیحن خٲطرٕ سہل زِ دُنیاہَس منٛز چھِ ہٮ۪کان حالات ہُنٛد بور اَسہِ ناوۄمید کٔرِتھ۔ تہٕ اَسہِ چھِ ضروٗرت یاد پاونٕچ، اَسہِ چھِ ضروٗرت تِمن موقعن ہٕنٛز، ییٚلہِ أسۍ کُنہِ دوٗر جایہِ گٔژھِتھ آیت پَرو۔ تہٕ یِتھ پٲٹھۍ تۄہہِ ووٚنوٕ، مٔنٛزۍ مٔنٛزۍ چھِ گرد دِنٕچ تہِ اَسہِ بٔڑ ضروٗرت، گرد دِنو تہٕ پھٔہلاوو سارنٕے منٛز۔ پٔزۍ پٲٹھۍ، یہِ ووٚنوٕ تۄہہِ ہمیشہِ۔ خۄداے چھُ تُہنٛزِ زندگی منٛز کٲم کرنہٕ خٲطرٕ ترٛٲوِو بَر ؤتھۍ، کیازِ کہِ بھروسہٕ دٔسی زیٖنِو تُہۍ ہمیشہِ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکہٕ وٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔